اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ اکثر تہٕ بیشتر چھِ أسۍ انگریزی پٲٹھۍ رٮ۪تن ہُنٛد ناو یاد تھوٚومُت تہٕ بیٚیہِ چھُ اُردو پٲٹھۍ اَسہِ یاد تھوٚومُت۔ مگر ییٚمہِ وِزِ اَسہِ پننہِ زبٲنۍ منٛز کٲشرِس منٛز رٮ۪تن ہُنٛد ناو چھُ پرٛژھنہٕ یِوان، تَمہِ وِزِ چھِ اَسہِ رۄٹہٕ گژھان۔ اَسہِ چھُنہٕ پتہ آسان یِمن کٲشرٮ۪ن رٮ۪تن ہُنٛد ناو کینٛہہ۔ وۄنۍ ییٚمِس حضراتس یِم ناو پتہ آسن کٲشِر پٲٹھۍ، سُہ گوٚو زیادٕ ٹھیٖک۔ ییٚمِس نہٕ وۄنۍ پتہ آسہِ کینٛہہ، اگر سُہ تِم پننہِ جایہِ لیکھِتھ تہِ تھایہِ، یاد تہِ تھایہِ، تِکیازِ اَسہِ کٲشرٮ۪ن چھُ کُنہِ تہِ ساتہٕ یِمن ناوَن ہٕنٛز ضروٗرت پٮ۪وان۔ تہٕ لہذا أتھۍ معاملس منٛز زون مےٚ آز مُنٲسِب کہِ آز وَنو یِمن کٲشرٮ۪ن رٮ۪تن ہُنٛد ناو۔ اَسہِ چھُ پتہ کہِ اُردو پٲٹھۍ چھِ أسۍ موسمن ہٕنٛدۍ ناو وَنان، رٮ۪تن ہٕنٛدۍ ناو وَنان۔ اَسہِ نِش چھُ جنوری، فروری، مارچ، اپریل، مئی، جوٗن، جُلائی، اگست، ستمبر، اکتوبر، نومبر، دسمبر۔ یِمن رٮ۪تن ہُنٛد ناو چھِ أسۍ وَنان اُردو پٲٹھۍ۔ مگر ییٚمہِ وِزِ اَسہِ بحیثیتِ کٲشُر یی پرٛژھنہٕ، تَلہٕ حض ژٕ وَن تہٕ مےٚ، یَتھ جنوری رٮ۪تَس کیٛاہ چھِ وَنان کٲشِر پٲٹھۍ؟ تَمہِ وِزِ چھُس بہٕ مجبوٗر گژھان کٲنٛسہِ بُزرگَس نِش گژھنہٕ خٲطرٕ، تٔمِس وَنہٕ ہا اَتھ کیٛاہ چھُ ناو۔ نَتہٕ چھُ پٮ۪وان اَسہِ گوٗگل سٔرٕچ کَرُن، اَتھ منٛز وٕچھُن کہِ اَتھ کٲشرِس رٮ۪تَس کیٛاہ چھُ، اَتھ اُردو رٮ۪تَس کیٛاہ چھُ کٲشِر پٲٹھۍ وَنان۔ وۄنۍ تھٲیِو تُہۍ یاد تہٕ بہٕ تہِ تھاوٕ یاد، تِکیٛازِ مےٚ تہِ اوس نہٕ وٕنیُک تام اَتھ معاملَس منٛز یہِ علمیت کینٛہہ، مگر کوٗشِش کٔر مےٚ تھوڑا بہت، اورٕ یورٕ کوٚر مےٚ جمع یہِ مواد، تہٕ پانَس تہِ گژھِ مےٚ اَمِچ زانکٲری تہٕ تۄہہِ تام تہِ اگر واتہِ، سُہ گوٚو زیادٕ ٹھیٖک۔ دوستو، تُہۍ وٕچھِو کہِ جنؤریُک رٮ۪تھ چھُ، اَتھ چھِ وَنان کٲشِر پٲٹھۍ ژِتھٕر۔ یہِ چھُ ژے، اَتھ چھُ تَلہٕ کَنہِ ہَمٕز، بیٚیہِ گوٚس تھٕ تہٕ رے، اَتھ چھُ زی، یَتَتھ زیٖر ہٮ۪نہٕ، یہِ گوٚو ژِتھٕر۔ اَتھ چھِ وَنان جنؤری کِس رٮ۪تَس۔ پَتہٕ یُس یہِ فروریُک رٮ۪تھ چھُ، اَتھ چھِ وَنان وہک۔ واو، یہِ چھُ ہے، کیٖف، یہِ چھُ دُچہِ چھُ، أتی بَنیٛاو یہِ وہک۔ گوٚو فروری کِس رٮ۪تَس چھِ وَنان وہک۔ پَتہٕ یُس یہِ مارچُک رٮ۪تھ چھُ اَسہِ آسان، اَتھ چھِ وَنان أسۍ زیٹھ۔ یہِ چھُ زے، یے تہٕ بیٚیہِ چھُس ٹھٕ، زیٹھ۔ پَتہٕ چھُ اپریل۔ اپریل کِس رٮ۪تَس چھِ أسۍ وَنان ہار کٲشِر پٲٹھۍ، ہار۔ ہے الف ہا تہٕ رے۔ پَتہٕ چھُ مئی۔ اَتھ چھِ وَنان أسۍ کٲشِر پٲٹھۍ شرٛاوُن۔ یہِ گوٚو شیٖن، رے، الف، پٮ۪ٹھ کَنہِ چھُ یَتھ ہَمٕز، واو تہٕ نوٗن، یہِ گوٚو شرٛاوُن۔ پَتہٕ چھُ اَسہِ نِش جوٗنُک رٮ۪تھ آسان، اَتھ چھِ وَنان أسۍ بٲدٕر۔ یہِ گوٚو بے، یہِ گوٚو الف، یہِ گوٚس پٮ۪ٹھ کَنہِ ہَمٕز، زیوٗٹھ ہَمٕز، یہِ گوٚس دال، یَتھ تہِ تَلہٕ کَنہِ ہَمزَنہٕ، یہِ گوٚس رے، بَنیٛاو یہِ بٲدٕر۔ یِتھَے پٲٹھۍ چھُ جُلائی تہٕ اَمیُک کٲشریُک ناو چھُ اَتھ وَنان اَشَد۔ ألفَس چھِ پٮ۪ٹھ کَنہِ ییٚکیٛاہ یہِ ہَمٕز ہیوٗ، تہٕ بیٚیہِ چھُ شیٖنَس تَلہٕ کَنہِ زیر تہٕ بیٚیہِ گٔے دال، اَتھ چھِ وَنان اَشَد۔ بیٚیہِ گوٚو ٲٹھمُک رٮ۪تھ، یَتھ أسۍ اگست وَنان چھِ اُردو پٲٹھۍ، اَتھ چھِ وَنان کارتِک۔ کارتِک، یہِ گوٚو کِف الف کا، رے، تے تہٕ کیٖف تہٕ بیٚیہِ چھِ زیر، گٔے کارتِک۔ بیٚیہِ چھُ اَسہِ نِش سپتمبر، یَتھ چھِ وَنان أسۍ کٲشِر پٲٹھۍ مۄنٛجہِ ہور۔ مۄنٛجہِ ہور لیوٚکھ اَسہِ میٖم واو، بیٚیہِ ترٛووُس دۄدٕ واو سۭتۍ، یہِ گوٚو نوٗن، یہِ گوٚو جیٖم، تہٕ یہِ گوٚس یِتھ پٲٹھۍ ہے ترٛاوُن گوٚو مۄنٛجہِ، یَتھ ترٛاوو پٮ۪ٹھ کَنہِ پیش ہنا، گوٚو مۄنٛجہِ ہور۔ یہِ ووٚن اَسہِ اَتھ سپتمبر کِس رٮ۪تَس چھُ ناو مۄنٛجہِ ہور۔ پَتہٕ چھُ تَمہِ پَتہٕ اکتوبرُک رٮ۪تھ، یَتھ چھِ وَنان پۄہ، پے واو، تہٕ بیٚیہِ گوٚس پَتہٕ دۄدٕ واو، تہٕ بیٚیہِ گوٚس ہے، اَتھ چھِ وَنان پۄہ۔ تہٕ نومبر کِس رٮ۪تَس چھِ وَنان ماگ، میٖم الف ما، یہِ گوٚس گاف تہٕ یہِ گوٚس دُچہِ چھِم، أتی گوٚو گاف، ماگ۔ نومبر کِس رٮ۪تَس چھِ وَنان ماگ۔ تہٕ دسمبرُک رٮ۪تھ یُس زَن چھُ، اَتھ چھِ وَنان پھاگُن۔ یہِ گوٚو پھٕ الف، یہِ گوٚس گاف، یہِ گوٚس نوٗنَس پٮ۪ٹھ کَنہِ چھُ پیش، أتی بَنیٛاو یہِ پھاگُن۔ وۄنۍ تھوو اَسہِ یاد، جنؤری ژِتھٕر، فروری وہک، مارٕچ زیٹھ، اپریل ہار، مئی شرٛاوُن، جوٗن بٲدٕر، جُلائی اَشَد، اگست کارتِک، سپتمبر مۄنٛجہِ ہور، اکتوبر پوہ، نومبر ماگ، دسمبر پھگن۔ فاگُن، دسمبر گوٚو فاگُن۔ اَمہِ پتہٕ چھِ أسۍ پتہ کہِ اَسہِ نِش چھُ اُردو پٲٹھۍ آسان موسمن ہُنٛد تفصیٖل ژورن، أسۍ چھِ یہِ کران ژورن حصن منٛز تقسیٖم۔ اُردو پٲٹھۍ چھِ أسۍ کران یہِ موسم ژورن حصن منٛز تقسیٖم۔ أکِس موسمس چھِ أسۍ ونان، یہِ گوٚو موسمِ بہار، بیٚکِس موسمس چھِ ونان، یہِ گوٚو موسمِ گرما، تہٕ بیٚکِس موسمس چھِ ونان، یہِ گوٚو موسمِ خزان، تہٕ بیٚکِس موسمس چھِ ونان، یہِ گوٚو موسمِ سرما۔ مگر یِتھ پٲٹھۍ یَتھ پننِس رٮ۪تس منٛز یہِ تفصیٖل دِنہٕ چھِ آمٕژ، أتی بنیٛاو ترٛٮ۪ن رٮ۪تن ہُنٛد موسم۔ یِتھے پٲٹھۍ چھُ کٲشرِس منٛز تہِ تفصیٖل دِنہٕ آمٕژ، أتی بنیٛاو یہِ تہِ ترٛٮ۪ن رٮ۪تن ہُنٛد موسم۔ أسۍ چھِ وٕچھان، أسۍ کرو سٹارٹ۔ یَتھ منٛز چھُ آسان موسمِ بہار، موسمِ گرما، موسمِ خزان تہٕ موسمِ سرما۔ مگر یَتھ منٛز چھُ آسان سونٛتھ، رٮ۪تہٕ کول، ہرُد تہٕ وَندٕ۔ وۄنۍ وٕچھو أسۍ یہِ سونٛتھ کَمہِ رٮ۪تہٕ پٮ۪ٹھ چھُ سٹارٹ گژھان۔ یہِ تفصیٖل آسہِ تۄہہِ یورٕ وٕچھمٕژ۔ سونٛتھ تہِ چھُ گژھان ترٛٮ۪ن رٮ۪تن ہُنٛد اکھ موسم شروٗع۔ سونٛتس منٛز چھُ یِوان زیٹھ، ہار تہٕ شرٛاوُن۔ سونٛتس منٛز چھُ یِوان زیٹھ، ہار تہٕ شرٛاوُن۔ أتھۍ چھِ وَنان أسۍ اُردو پٲٹھۍ مارٕچ، اپریل تہٕ مئی۔ انگریزی پٲٹھۍ چھِ وَنان أسۍ اَتھ سپرنگ سیزن۔ گوٚو زیٹھ، ہار تہٕ شرٛاوُن یُس زَن چھُ آسان ترٛٮ۪ن رٮ۪تَن ہُنٛد یہِ کٲشُر رٮ۪تھ چھُ یِم ترٛےٚ، تہٕ اَتھ چھِ وَنان أسۍ سونٛتھ۔ اَتھ سونٛتَس منٛز چھُ اَسہِ پَتہ ہے زٔمیٖندار چھُ نیران بیول وَونہِ، اَتھ منٛز چھُ آبہٕ جویہِ وَسان، اَتھ منٛز چھُ مٲدانَن درٛمُن یِوان، اَتھ منٛز چھِ أسۍ یہِ حظ یہِ، اَتھ سونٛتَس منٛز چھُ زٔمیٖندٲری کَران۔ یہِ چھُ آسان اَکھ شبابُک موسم، اَکھ شادابگی ہُنٛد موسم اَکھ۔ یہِ چھُ آسان زیٹھ، ہار تہٕ شرٛاوُن۔ تہٕ اُردو پٲٹھۍ وَنو یَتھ رٮ۪تَس مارٕچ، اپریل تہٕ مئی، تہٕ موسمَس وَنو موسمِ بہار، تہٕ کٲشرِس موسمَس وَنو یہِ گوٚو سونٛتھ۔ اَمہِ پَتہٕ چھُ بیٚیہِ ترٛٮ۪ن رٮ۪تَن ہُنٛد موسم آسان کٲشِر پٲٹھۍ۔ یہِ گوٚو جوٗن، جُلاے تہٕ اگست۔ یِتھ پٲٹھۍ أسۍ جوٗن، جُلاے، اگست وَنان چھِ، یِتھے پٲٹھۍ گوٚو جوٗنُک رٮ۪تھ کٲشِر پٲٹھۍ بٲدٕر، جُلایُک رٮ۪تھ گوٚو کٲشِر پٲٹھۍ اَشِد، اگستُک رٮ۪تھ گوٚو کٲشِر پٲٹھۍ کارتِک۔ تہٕ یِمن ترٛٮ۪ن رٮ۪تن چھِ أسۍ وَنان بٲدٕر، اَشِد تہٕ کارتِک، یِمن چھِ أسۍ وَنان رٮ۪تہٕ کول۔ اَتھ رٮ۪تہٕ کٲلِس منٛز چھُ گرم آسان، اَتھ منٛز چھُ زٔمیٖندار زیادٕ پَہنَس نِندٕ کران اَتھ گرم موسمَس منٛز۔ اَتھ منٛز چھُ پٮ۪وان گرم گرم یہِ حظ یہِ ٹھنٛڈٕ ٹھنٛڈٕ ترٛیش چیٚنۍ۔ اَتھ منٛز چھِ أسۍ بونہِ شیٚہجارَس بونہِ شیٚہجار تہِ کران۔ اَتھ منٛز چھِ أسۍ پَتہٕ باقیَن جایَن تہِ نیران، سٲلا وٲلا تہِ کران۔ یہِ چھُ آسان رٮ۪تہٕ کالیُک موسم۔ وۄنۍ تھوٚوُ تۄہہِ یاد، جوٗنُک رٮ۪تھ چھُ بٲدٕر، جُلایُک گوٚو اَشِد تہٕ اگستُک گوٚو کارتِک۔ أتھۍ موسمَس چھِ وَنان اُردو پٲٹھۍ موسمِ گرما تہٕ یُس کٲشُر موسم چھُ، اَتھ وَنو رٮ۪تہٕ کول۔ تہٕ انگریزی پٲٹھۍ وَنان چھِ أسۍ اَتھ سمر موسم، سمر سیٖزن۔ تہٕ تَمہِ پَتہٕ پَکو أسۍ برٛونٛہہ کُن۔ پَتہٕ چھُ اَسہِ نِش روزان سپٹمبر، اکتوبر تہٕ نومبر۔ یہِ تہِ چھُ اُردو پٲٹھۍ ترٛٮ۪ن رٮ۪تَن ہُنٛد اَکھ موسم۔ تہٕ مگر ییٚمہِ وِزِ أسۍ کٲشرٮ۪ن رٮ۪تَن منٛز اَتھ وٕچھان چھِ، سپتمبرَس چھِ وَنان أسۍ مۄنٛجہِ ہور، اکتوبرَس چھِ وَنان پوہ تہٕ نومبرَس چھِ وَنان ماگ۔ گوٚو سپتمبرُک رٮ۪تھ چھُ مۄنٛجہِ ہور آسان کٲشِر پٲٹھۍ، مۄنٛجہِ ہور۔ یہِ ووٚن مےٚ ٲدۍ مۄنٛجہِ ہور کِتھ پٲٹھۍ چھُ۔ تہٕ اکتوبرُک رٮ۪تھ چھُ پوہ تہٕ نومبرُک رٮ۪تھ چھُ آسان ماگ۔ یِمَن ترٛٮ۪ن رٮ۪تَن چھِ أسۍ وَنان کٲشرِس منٛز ہرُد۔ اَتھ ہردَس منٛز چھِ أسۍ پَتہٕ، اَتھ منٛز چھِ أسۍ فصل تہِ لونان، دانہِ چھِ لونان، مکٲے چھِ لونان۔ اَمہِ خٲطرٕ چھِ پَتہٕ أسۍ تھاوان وَندٕ خٲطرٕ کھٮ۪نہٕ کھۄرنُک تیار سیُن ویُن ہۄکھنٲیِتھ۔ تہٕ اَتھ منٛز چھُ کُلٮ۪ن پَن تہِ پٮ۪وان ؤسِتھ، کَٹٲے چھِ کَران باغَن، باقٕے چیٖز چھِ کَران کٲم۔ تہٕ ییٚمہِ خٲطرٕ چھُ اَسہِ یُس یہِ ہرُد موسم چھُ، أتھۍ چھِ وَنان اُردو پٲٹھۍ أسۍ موسمِ خزان، تہٕ انگریزی پٲٹھۍ چھِ أسۍ وَنان أسۍ اَتھ آٹمن، AUTUM تہٕ N۔ گوٚو، یہِ تہِ بَنیٛاو ترٛٮ۪ن رٮ۪تَن ہُنٛد اَکھ موسم اَکھ۔ اُردو پٲٹھۍ گٔے اَتھ ترٛےٚ رٮ۪تھ، سپتمبر، اکتوبر، نومبر۔ کٲشِر پٲٹھۍ گوٚوس مۄنٛجہِ ہور، پوہ تہٕ ماگ۔ تہٕ بیٚیہِ وَنوس أسۍ یَتھ پَتہٕ، یَتھ چھِ وَنان أسۍ ہردُک موسم کٲشِر پٲٹھۍ۔ تَمہِ پَتہٕ روٗد اَسہِ نِش دسمبر، جنؤری تہٕ فروری۔ دسمبر یُس زَن چھُ، اَتھ چھِ وَنان فاگُن۔ فاگُن، یُس اَسہِ ٲدۍ پوٚر ییٚتہِ دسمبر چھِ وَنان فاگُن۔ پَتہٕ چھُ جنؤری، اَتھ چھِ وَنان ژِتھٕر۔ پَتہٕ چھُ فروری، اَتھ چھِ وَنان وہک، اَتھ چھِ وَنان وہک۔ گویا کہِ یہِ چھُ اُردو، یِم زَن اُردوُک رٮ۪تھ چھِ أسۍ وَنان، اُردو پٲٹھۍ چھِ وَنان دسمبر، جنؤری تہٕ فروری۔ تہٕ اَمیُک یُس زَن یہِ کٲشُر رٮ۪تھ چھُ، دسمبرس چھِ وَنان فاگُن، جنؤری چھِ وَنان ژِتھٕر تہٕ فروری چھِ وَنان وہک۔ أتھۍ چھِ وَنان پَتہٕ أسۍ أتھۍ موسمَس کٲشِر پٲٹھۍ وَندٕ۔ یہِ وَندٕ چھُ اَسہِ ناو تھوٚومُت، یہِ چھُ اَسہِ پَتہ۔ وَندٕ، ہَرُد، رٮ۪تہٕ کول تہٕ سونٛتھ چھِ أسۍ تہِ وَنان، مگر یِمَن رٮ۪تَن ہُنٛد ناو چھُنہٕ اکثر بیشتر کٲشرٮ۪ن یاد آسان کینٛہہ۔ لہذا وۄنۍ کیٛاہ چھِ یَتھ موسمَس أسۍ وَنان؟ یَتھ چھِ وَنان وَندٕ موسم۔ أتھۍ موسمَس چھِ أسۍ وَنان اُردو پٲٹھۍ یہِ گوٚو موسمِ سرما۔ تہٕ انگریزی پٲٹھۍ وَنوس یہِ گوٚو وِنٹر سیٖزن۔ انگریزی پٲٹھۍ وَنوس یہِ گوٚو وِنٹر سیٖزن۔ تہٕ وۄنۍ دِمو أسۍ سرسری بیٚیہِ یَتھ نظر یاد تھاونہٕ موٗجوٗب۔ جنؤری ژِتھٕر، فروری وہک، مارٕچ زیٹھ، اپریل ہار، مئی شرٛاوُن، جوٗن بٲدٕر، جُلاے آشُد، اگست کارتِک، سپٹمبر گوٚو مۄنجہور، اکتوبر پوہ، نومبر ماگ تہٕ دسمبر گوٚو فاگُن۔ یِتھَے پٲٹھۍ چھُ کٲشرٮ۪ن موسمَن ہٕنٛز تفصیٖل تہِ درٕج کٔرمٕژ ییٚتہِ اَسہِ۔ زیٹھ گوٚو مارٕچ، ہار گوٚو اپریل، شرٛاوُن گوٚو مئی۔ یِم بَنے ترٛےٚ رٮ۪تھ کٲشرِ پٲٹھۍ، یِمَن چھِ وَنان أسۍ سونٛتھ۔ پَتہٕ روٗد جوٗنُک گوٚو بٲدٕر، جُلایَس منٛز چھُ آسان آشُد کٲشُر رٮ۪تھ، اگست گوٚو کارتِک، أتھۍ چھِ وَنان أسۍ رٮ۪تہٕ کول، ٹھیٖک چھا؟ یِتھَے پٲٹھۍ گوٚو سپتمبر مۄنجہور، اکتوبر پوہ، نومبر تہٕ ماگ، یَتھ چھِ وَنان أسۍ کٲشِر پٲٹھۍ ہَرُد۔ تہٕ یِتھَے پٲٹھۍ چھُ پَتہٕ اَسہِ دسمبر فاگُن، جنؤری ژِتھٕر تہٕ فروری وہک، یَتھ چھِ وَنان أسۍ وَندٕ۔ تہٕ یہِ ٲس کینٛہہ خاص کَتھ، یہِ اَسہِ کٲشرِس مُتعلِق، یِمَن رٮ۪تَن مُتعلِق کٔر۔ اکثر بیشتر چھُنہٕ اَسہِ کٲشرٮ۪ن آسان یِمَن چیٖزَن ہُنٛد پَتہ کینٛہہ۔ لہذا کٔر مےٚ کوٗشِش تۄہہِ تام واتناونٕچ۔ ہو سکتا ہے اَتھ منٛز ما آسہِ غلطی تہِ گٔمٕژ، تہٕ مگر کوٗشِش کٔر مےٚ پنٛنہِ حساب، غلطی گژھِ نہٕ گژھٕنۍ کینٛہہ، تِکیٛازِ یہِ چھُ سُہ یُس اَسہِ پنٛنہِ کٲشرِس منٛز اَکھ سرمایہِ اَکھ چھُ کٲشرٮ۪ن۔ تہٕ أتھۍ سۭتۍ سپدیو یہِ پروگرام اختتام۔ انشاءاللہ بیٚیہِ ساتہٕ یِمو بیٛاکھ پروگرام ہٮ۪تھ۔ تیٖتِس کالَس ٲسِن اِجازت۔ خدا حافظ۔